السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، میں ہوں آپ کے ساتھ عمر قریشی، کشمیری ٹیلنٹرز۔ تو آج ہمارے ساتھ جڑ چکا ہے فیاض بھائی، تو یہ بھی کچھ کہنا چاہتا ہے۔ فیاض بھائی، وَن سا کیٛاہ دٔلیٖل؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بہٕ حظ فیاض احمد، ڈپٹی سرپنچ لیسر رفیع آباد، حلقہ ونڈوسا۔ بہٕ ہسا ووتُس یتھ اننت ناگس منٛز، یتھ حظ چھِ اننت ناگ ونان کینٛہہ، یتھ حظ چھِ اسلام آباد۔ بِلکُل۔ اسلام آباد چھِ ییٚمہِ موٗجوٗب ونان، ییٚتہِ چھِ اسلام زیادٕ پہن آسان۔ مگر یہِ ہسا چھُ غلط کوٚرمُت یتھ ناو، یتھ چھِ ونان اننت ناگ، مگر یتھ حظ چھِ اسلام آباد۔ یُس اسلامس سۭتۍ وابستہٕ تھاوان چھِ یہِ۔ سون اسلام چھُ قرآن، یہِ ہسا چھِ تٔتھۍ سۭتۍ وابستہٕ تھاوان، یُس زن یتھ أسۍ ونان چھِ اسلٲمی تعلیٖم، قرآنٕچ تعلیٖم۔ توے چھِ تھوٚومُت اتھ ناو اسلام آباد۔ مگر یتھ کیٛازِ ونان اننت ناگ؟ یتھ ہسا چھُ بٹن ہُنٛد ناو تھوٚومُت یتھ۔ یہِ ہسا یی مٹاونہٕ یتھ۔ اگر یہِ مٹاونہٕ یی یتھ بٹن ہُنٛد ناو، یہِ ہسا گژھِ روزُن اسلام آباد بیٚیہِ، ڈسٹرکٹ اسلام آباد۔ اگر یتھ بیٚیہِ روزِ یہِ ناو، یہِ ہسا یی بیٚیہِ قرآنس منٛز یہِ ناو اسلام آباد۔ یہِ ہسا اسلامُک ہسا یِوان کتھ، یتھ أسۍ ونان چھِ قرآن، یُس أسۍ پران چھِ، یُس أسۍ خۄداین پٲدٕ چھُ کٔرمٕتۍ قرآن، یتھ منٛز أسۍ نماز پران چھِ، تٔتھۍ چھِ ونان اسلام۔ کیٛاہ نماز؟ بس توے چھِ ونان تتھ۔ مگر یتھ چھِ اسلام آباد ونان، توے یتھ چھِ اسلام کوٚرمُت۔ یتھ روزِ ہمیشہِ کے لیے اسلام آباد ناو۔ آ، یہِ چھِ۔